So hello friends, welcome back to my YouTube channel. تو بھائی، آج کا جو ری ایکشن ہونے والا ہے، وہ ہونے والا ہے ایک کشمیری ڈرامہ جس کا نام ہے MLA election, funny MLA اور کشمیری ڈرامہ، جس کو بنایا ہے، جس کو کریئیٹ کیا ہے کشمیری کل خراب، جو ہے کشمیر کے سب سے بڑے یوٹیوبرز ہیں، تو ان کی ویڈیو ہے۔ تو چلیے اس پہ اپنا ری ایکشن دیتے ہیں۔ وڑا ترٛاو ژےٚ کم وڑس۔ ییٚتہِ کِژھ چِنٛگے، ییٚتہِ نَے چِنٛگے ٲس نہٕ راتھ۔ وَل بۄن پَہَم۔ ہے، اَتھ ژٔلِتھ بُے۔ گوٚبرو، ووٹ چھُوا؟ تُہۍ چھُوا نابالغ؟ ترٛاو یَلہٕ، یہِ آسہِ لیٚکھٕے آبَس۔ نیران گژھ۔ واپس آو حظ أسۍ یَلہٕ۔ ژٕ کیٛاہ اوس سونٛچان؟ ژےٚ کیٛازِ حظ ژھیٚنِتھ مےٚ چپل؟ ہے، سونٛچان کیٛاہ چھُکھ؟ دوٚپمَے حظ، جناب، بہٕ حظ چھُس سونٛچان، اپوزِٹ پارٹی چھِ واریاہ، بیٚیہِ تہِ خطرناک۔ بہٕ حظ چھُس وَنان، أسۍ زینو حظ کِنہٕ نہ؟ ہے، کَرٕ ژھۄپہٕ ہا۔ مےٚ وَنان کِنٛگہٕ، بہٕ چھُس وَلان اَتھٕ سۭتۍ کَس آسَس لِنٛگہٕ۔ دوٚپُم جناب، مگر ژٕ شُملا مرژٕوانٛگن ہیوٗ چھُکھ، ژٕ کِتھ کٔنۍ واتَکھ کَس آسَس پٮ۪ٹھ؟ ہیا، ہیا، کَرٕ ژھۄپہٕ۔ مےٚ چھِ کارَس منٛز پھساوان أنٛڈ، کھالان اَنٛجہِ سۭتۍ ہیوٚر، پَتہٕ چھُس بہٕ والان لِنٛگہٕ۔ تیٚلے وَسَن، تیٚلہِ وَسَن۔ پَکھ حظ جناب۔ ژٕ گژھ پَکان۔ دوٚپُم جناب، پٔتمہِ الیکشن حظ روٗز مےٚ تَتھ مکانَس سلیب ترٛاونَے۔ وۄنۍ حظ تھٲیزِ یُہُس میٛانہِ تَمہِ مکانُک خیال۔ ہتا ہے، کۄس ٹینشن چھےٚ ہیٚژمٕژ؟ اگر تَتھ سلیب روٗز نا ترٛاونَے، یَتھ الیکشنَس وَسہِ سُہ سیٚدِ سیٚدِ پانے بۄن۔ ٹینشن مہٕ ہیٚکھ کینٛہہ۔ دَپ حظ کھالُن، وۄنۍ والُن۔ گٔے حظ بیزار، کیٛاہ حظ چھُکھ وَنان؟ ہے، کَرٕ ژھۄپہٕ چاریا۔ ییٚمہِ الیکشن ہا کَرَے بہٕ ژےٚ رۄپیو سۭتۍ اَمبار۔ مگر اَکھ چیٖز ہا چھِ مسلہٕ۔ پبلک چھِ پبلک چے جایہِ۔ پبلک اوس تہِ پبلکٕے، روزِ تہِ پبلکٕے، چھُ تہِ پبلکٕے۔ چھِنا وَنان سُہ ریکارڈس منٛز، "پبلک ہے بھائی، پبلک ہے، پبلک ہے بھائی، پبلک ہے۔" شُکر، شُکر۔ کیٛاہ حظ جناب، أچھ ہا تھٲیزِ ٹُوِتھ۔ یوٚتام نہٕ بہٕ وَنَے نا، أچھ ترٛٲیزِ نہٕ یَلہٕ کینٛہہ۔ خٲرٕے چھا، دُہ ما چھُ کُنہِ اَتھ؟ أچھ تو، أچھ تو۔ ژےٚ چھِ خبر گۄڈٕنٮ۪تھ یَتھ کٔشیٖرِ منٛز یِمَن چَنَل چھِ آسان، تِمَن چھِ نوکری لَگان۔ ہیلو، کِنٛگ۔ آز ترٛاوَکھ نہٕ کینٛہہ۔ ژےٚ کھیٚیَتھ مےٚ اَمہِ برٛونٛہہ تہِ 7.5 لَچھ رۄپیہِ، دوٚپُتھ بہٕ لاگَتھ ژٕ نوکری۔ وۄنۍ ترٛاوَتھ نہٕ ژٕ بہٕ آز کینٛہہ۔ نہ، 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 مےٚ چھُ۔ یِم 7.5 لَچھ رۄپیہِ کَتہِ چھی؟ ژٕ اوسُکھ دَپان بہٕ لاگہٕ نوکری۔ نرم لگہِ، نرم۔ نرم، نرم کیٛازِ لوٚگُتھ؟ ژٕ وَن، ژٕ اوسُکھ دَپان بہٕ لاگہٕ نوکری، ژےٚ نوکری کَتہِ چھے؟ جناب، بہٕ ترٛاوٕ حظ یَلہٕ أچھ۔ نہ، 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 ویو چھِ تیزان، ویو چھِ تیزان۔ مےٚ وَن، پونٛسہٕ کَتہِ چھِ میٛٲنۍ؟ وایہِ خۄدا، پٔتمہِ الیکشن ووتُس نہٕ بہٕ کُرسی تام تہِ کِہیٖنۍ، مگر یَتھ الیکشنس ایگزام روٚستُے IAS officer بناوَن۔ مہربٲنی کٔرِتھ مےٚ تھاو عزت، وٕنکیٚنَس نیر۔ یاد تھٲیزِ، یا 7.5 لَچھ رۄپیہِ، یا نوکری۔ IAS officer بناوَن، مگر وٕنکیٚنَس نیر۔ بیٚہہ۔ مہربٲنی کر۔ بہٕ ترٛاوٕ حظ یَلہٕ أچھ۔ جناب، بہٕ ترٛاوٕ حظ أچھ یَلہٕ۔ ترٛاو سا۔ اچھا، اچھا۔ اوہ، جناب، مگر یِہوٚے گُرۍ گواہ ہِش ٲس گژھان۔ بیٚیہِ ٲس گژھان یِہوٚے زَنہِ لڑٲیا ہِش۔ یہِ کیٛاہ دٔلیٖل آو؟ کر ژھۄپہٕ چاریا۔ یہِ آسٕے ہواہَس منٛز سُہ زہریٖلی گیس نژان، ییٚمہِ سۭتۍ کاژ تمر چھِ ہٮ۪کان ؤسِتھ۔ تقصیٖر، تقصیٖر۔ وَنکھ ژٕ گُرۍ دَو دَو ٲسٕے ژےٚ باسان، مےٚ تہِ ٲس باسان۔ باسان ہے اوس۔ یِم چھِ جِن کران دَو دَو۔ مےٚ ما آسہِ یہِ ہوا سۭتۍ تہِ کینٛہہ بلایا پکان۔ یہِ چھُ ضروٗری۔ ویو آیہِ، گگراے گژھِ۔ گژھن ہے، گژھن ہے۔ وڑا ترٛٲے ژےٚ کموڈس، ہیو۔ وڑا ترٛٲے ژےٚ کموڈس۔ ہیو۔ اَسہِ ہا چھُنہٕ کانٛہہ گاڑِ وول رُکان۔ تہٕ دوٚپمَے حظ جناب، مےٚ باسان اَسہِ ترٛایہِ نہٕ ووٹ کٕہٕنۍ۔ ژےٚ چھِ حظ پَے، تمام پارٹی چھِ کران، کمپنی چھِ تِم کران، ریلی چھِ کران، ہُہ چھِ کران، خرچی چھکھ تہٕ کران چھِ۔ ژےٚ تہِ حظ اوسُے تھوڑا بہت کینٛہہ کرٕنۍ، رۄپیہِ کرو 10 13 لچھ، أسۍ تہِ کرہاو یِم پننہِ کمپنی۔ تَتھ چھُکھ دیوان گوٚمُت۔ چندن وسنس اَسہِ زۄبہٕ۔ اَسہِ نا پیٚیہِ نہٕ اوٚڑ ووٹ تہِ، ییٚمہِ حساب مےٚ کنڈِشن چھِ باسان۔ وۄنۍ آیہِ مےٚ دٮ۪ماغس منٛز اکھ سکیٖما۔ میونُے مانکھ، أسۍ ہا لاگو چیک پوسٹ، گاڑِ وٲلۍ رُکاووکھ، ؤنِتھ دٔپِتھ وَنوکھ، اَسہِ ترٛٲیِو ووٹ۔ مگر چنگی چھِ بناوٕنۍ۔ آیڈیا چھِ مےٚ زبردست۔ پتہٕ أسۍ ہا لاگو چنگی ہوتر وتہِ پٮ۪ٹھ، یُسُے گاڑِ وولا، بایکہِ وولا یی نا، سُہ رُکاوو۔ جناب سا، اَسہِ چھِنہٕ تیٚلہِ یِم ریلی ویلی کرنٕچ ضروٗرت کینٛہہ۔ ٹوٹل نہٕ کٕہٕنۍ قٕصے، أسۍ کیٛازِ خرچاوو رۄپیہِ 10؟ پَکھ ژٕ مےٚ سۭتۍ۔ تیٚلہِ حظ کرو پانے محنت، پَکھ حظ۔ پَکھ سا۔ تَلہ بۄن وَل۔ یَلہٕ ترٛاو، یَلہٕ۔ ترٛاو یَلہٕ۔ ٹھیٖک چھا حظ؟ یہِ حظ چھُ کٕلیر۔ وَل ہا۔ وَل بۄن پَہَم۔ ہے، اَتھ ژٔلی بُنۍ۔ گوٚبرو، ووٹ چھُوا؟ تُہۍ چھُوا نابالغ؟ ترٛاو یَلہٕ، یہِ چھِ لیٚکھٕے آبَس۔ نیران گژھ۔ اَتہِ کیٛاہ، أے، بایکہِ وول آے، بایکہِ وول آے، ہٹا، ہٹا۔ آو حظ؟ آ۔ وَلہٕ بۄن، یہِ چھُ تھوٚد نفر، یہِ دِیہِ چنگی ؤنگی زیرہ بڑٲیِتھ۔ واہ۔ اے، ییٚتہِ کِژھ چنگی، ییٚتہِ چنگی ٲس نہٕ راتھ۔ مےٚ وَن تہٕ اکھ کَتھ۔ آ۔ ووٹ اکھ ما بَنی؟ ہے، اَہن سا، ووٹ ہسا چھُم، کیٛازِ؟ ترٛاوَکھ کَس؟ مےٚ چھِ پنٕنۍ مرضی۔ کیٛازِ، خٲرٕے چھا؟ راے خۄدا۔ ہے، بوز سا، ہے، بہٕ ہسا زانَتھ ژٕ، ژےٚ چھُے نا ناو کِنٛگہٕ؟ اَوَے، اَوَے۔ پَرُس اوسُکھ نا ووٚتھمُت؟ اَہن سا۔ ژےٚ زیٖرو ووٹ درٛاے، ژےٚ پَنُن ووٹ تہِ اوسُے نہٕ درٛامُت، یہِ کیٛاہ دٔلیٖل؟ کیٛاہ وَنَے؟ گَریُک ووٹ تہِ اوس نہٕ کٕہٕنۍ پیوٚمُت۔ تِم تہِ ہا درٛاے غدارٕے۔ بہٕ ترٛاوٕ تَتھ کَموڈَس ووٹ۔ ژےٚ پَرُس اوسُے سَتُتھ نِشان، اَز کیٛاہ چھُے کَموڈ تھوٚومُت؟ مےٚ وَن تہٕ ژٕ کٔژ وُہَر؟ بہٕ ہا چھُس لگ بگ 30، 35 وُہَر۔ مامران کر نٮ۪صفَس، تَتہِ روٗدۍ 17 ؤری چھِ گُزٲرمٕتۍ کَموڈَس پٮ۪ٹھ۔ بیٚیہِ چھُکھ وَنان نِشان کیٛاہ چھُے تھوٚومُت کَموڈ؟ اَہَن یار، یہِ ہا چھُ اَصٕل نِشان ہسا چھُ یہِ۔ کَموڈ۔ ضوٚرَتھ چھِ ہمیشہِ سارنٕے۔ شوٗب دار تہٕ لوٗب دار ہا۔ یہِ چھُ ہر کٲنٛسہِ ضوٚرَتھ۔ کَموڈ۔ آ، کَموڈ چھُ مےٚ تھوٚومُت نِشان۔ مہربٲنی کٔرِتھ ہُہ ترٛٲیزِ ووٹ اَکھ۔ پَتہٕ کیٛاہ گژھِ ژےٚ میٛانہِ اَکہِ ووٹہٕ سۭتۍ؟ ژٕ گژھِ ضایع۔ ہے، ژےٚ چھےٚ پَتہ، پَتھ کُن لٔڑۍ مےٚ پانٛژھ شےٚ الیکشن۔ ییٚلہِ وۄنۍ کاوُنٹِنٛگ چھِنہ گژھان، مےٚ ہسا پَنُن ووٹ تہِ گوٚو۔ خۄدایا رحم۔ اَدٕ وَدُن کیٛازِ چھُکھ کھٮ۪وان؟ وَدان چھُس بہٕ اَتھ کَتھِ پٮ۪ٹھ۔ پانٛژھ شےٚ الیکشن لٔڑِتھ، پینٹ پورن مۄکلو مےٚ گرِ۔ مگر وٕنکیٚنَس چھُس بہٕ کِراے کمرس منٛز۔ بہٕ چھُس دَپان، ییٚلہِ نہٕ پینٹ پورن ٲسِتھ مےٚ ووٹ ترٛوو کٲنٛسہِ، تہٕ کِراے کمر وٲلِس کٔمِس؟ اچھا، یِہُس کیٛاہ اندازہ چھِ؟ ووٹ چھا کینٛہہ؟ زبٲنۍ چھِ منٛز آسان لَچھَن منٛز۔ لَچھَن منٛز۔ زبٲنۍ چھِ لَچھَن منٛز ووٹ۔ مگر پَتہ پَنُن تہِ آسان غٲب، مےٚ نا یِوان سَمجھی۔ وۄنۍ کَرَکھ مہربٲنی، وۄنۍ ہا ترٛووُکھ ووٹ اَکھ۔ اَدا واتہٕ وۄنۍ، مےٚ گوٚو چون اِنصاف، نیر بہٕ ترٛاوَے ووٹ، نیر۔ ترٛاوکھا؟ کموڈَس چھُے نا ترٛاوُن؟ آ، نیر بہٕ ترٛاوَے کموڈَس۔ اگر کانٛہہ ٲسی تَتہِ۔ نہ، کموڈَس ترٛاوَس بہٕ ووٹ۔ کموڈَس، ہا؟ کموڈ تھٲوزِ یاد۔ او، کموڈ یاد۔ وَل، وَل، وَل۔ اے، کاسٹمر، کاسٹمر۔ اے، یہِ ناٹکا چھُ تھوٚومُت لٲگِتھ یَتَتھ، یہِ۔ یَپٲرۍ، یَپٲرۍ دِ پھَشلَس اَتھ۔ عرضا کٔرِو۔ بوز بایا، عرض چھُنہٕ کینٛہہ، عرضن ہٕنٛدۍ ڈیٖر چھِ اَسہِ نِش۔ یہِ چھُ اَمہِ موٗجوٗب ییٚتٮ۪ن چیک پوسٹ لوٚگمُت۔ صحیح۔ مےٚ اوس نہٕ غرض کانٛہہ تہِ اَتھ سیاستس سۭتۍ۔ نہ اوس مےٚ مول یژھان اَتھ منٛز وَسُن، نہ اوس مےٚ کٲنٛسہِ پٔریوارس منٛز شوق۔ مگر ییٚمہِ بار دوٚپ مےٚ، پبلِکس سۭتۍ چھِ غلط گژھان۔ صحیح۔ پبلِکس چھِ لتہٕ وُڑ گژھان۔ مےٚ کٔر کٲم، مےٚ اوٚن یہِ کموڈ، یہِ تھوٚو مےٚ گرِ لبہِ پوسٹرٕکۍ پٲٹھۍ دبٲیِتھ۔ مےٚ دوٚپ، بہٕ اوسُس الیکشنس، نِشان تھوٚوُم کموڈ، وۄنۍ ووٚتھُس بہٕ اَتھ الیکشنس۔ صحیح۔ بلاے لگے، زُو وَدے، یہِ ووٹ پنُن تُلزِ، ٹھٲرزِ أتھۍ کموڈس۔ ٹھیٖک چھُ، تَلہٕ سا یَتھ دِ پھَشرَس ییٖتِس کالَس۔ ہے، بہٕ دِمَس عٲش کٔرِتھ، اَکھ نہٕ کینٛہہ، زٕ۔ مگر گۄڈٕ وَنہٕ نا بہٕ اَکھ چیٖز کَتھا۔ کیٛاہ سا؟ مےٚ نہ سا ووٹٕے۔ ہے، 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 چنگواریا، ہے، چنگواریا، ہے، سکوٗٹی وکوٗٹی کرناوے شیٖر۔ ژےٚ کوٚرتھا MLA یَس ترٛیٚیَن وَے، ہے، لوتایا ژھٕنۍ ژےٚ۔ اللہ۔ ہے، او گیا سکوٗٹی پنچر۔ اگر نہٕ مےٚ تَجاو، ژٕ دَبٲے زِ أمِس ژَکہِ روٚستُے تھوٚد پٮ۪ٹھ۔ آبہِ رٔٹۍ زِ یہِ گاڑِ وورُن۔ ہے، ژٕ حظ چھُکھ MLA۔ ژےٚ زَن تھایے فِکرا یورٕ کٲنٛسہِ کینٛہہ بَلایا، بہٕ کُس جواب دِمہٕ ہا گورمٮ۪نٛٹَس؟ نہ وٕچھ ژٕ اِنسان پَتہٕ پَتہٕ پَکُن۔ نہ وٕچھ ژٕ اِنسان کیٛاہ اوس یہِ؟ زَن اوس ہِنٛگرَس پرٛون پھٮ۪رَن اَلوُنٛد۔ أمۍ کوٚر MLA یَس یہِ ٹایم ضایع۔ ہا، اَسہِ نہ چھُنہٕ وۄنۍ ییٚتٮ۪ن کانٛہہ فٲیدٕ۔ ہے، ییٚتٮ۪ن ہا تھٔکۍ وۄنۍ۔ أمِس گوٚوا ڈاکھ۔ أسۍ ہا پھیرو وۄنۍ پٔشتی۔ دوٚپمَے حظ، پٔشتی پھیرنٕچ چھِنہٕ ضوٚرَتھ کینٛہہ۔ تیٚلہِ؟ اوہو، گۄڈٕ چھِنہٕ حظ مےٚ چٲنۍ نٔر پٮ۪وان پٮ۪ٹھ، مےٚ چھِ پٮ۪وان 1-2 فُٹ نرمُن۔ اَسہِ چھِ گژھنٕچ ضوٚرَتھ خٲلی أکسٕے جایہِ۔ خبر کوٚت؟ تَتھ جایہِ، ییٚمِس 350 چوٗلہٕ ماتحت چھِ۔ اَمے، کوٚت سنا؟ اَسہِ ہسا چھُ گژھُن جانہٕ دٮ۪دِ ہُنٛد۔ جانہٕ دٮ۪دِ ہُنٛد؟ آ۔ میوٗٹھ کَرٕ ہاے، مگر MLA سُنٛد اکھ اکھ چوٗلہٕ چھُ آسان أکِس أکِس گٲنٛٹَس برابر۔ دَپ سا، الیکشن زیوٗن اَسہِ۔ دَپ سا، MLA صٲب، جانہٕ دٮ۪د گٔیہِ اَسہِ کُن 350۔ تِمَن چھِ گَرَس منٛز 10 10، 15 15، پانٛژھ پانٛژھ ووٹ سارنٕے۔ دَپ سا، تِم گٔے سٲلِم ژےٚ۔ پَکھ۔ ہے، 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 وارٕ وارٕ پَکھ سا۔ ہے، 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 MLA صٲب، ہے، تیز پَکھ۔ اوکے، تو ان کا اس پہ سیکنڈ ایپیسوڈ بھی آ رہا ہے۔ بات کرتے ہیں اس ویڈیو کے بارے میں، جو انہوں نے یہ ویڈیو بنایا ہے MLA election. ایک MLA کا کردار اس بندے نے جو نبھایا ہے ایک فنی وے میں۔ حالانکہ جب بھی ہم کسی MLA کو دیکھتے ہیں تو اس کا جو پرسنالٹی جو ہوتی ہے اس کی، وہ بڑی دمدار پرسنالٹی ہوتی ہے، لیکن اس میں کچھ ایسے پوائنٹس ہیں جو میں نے نوٹ کیے، جیسے کہ اپنے لالچ کے لیے اسکوٹی کو دو بار صاف کر رہا ہے بندہ، اور آگے سے وہ بندہ کہہ رہا ہے کہ میرا تو ووٹ ہے ہی نہیں۔ تو اس کے بعد جو اس کو ٹیمپر چڑھتا ہے نا، جو غصہ آتا ہے نا، مطلب جو ایکسپریشن اس نے دکھایا نا، جو مطلب اس کا ایکسپریشن تھا نا، جس کریکٹر میں یہ گھسا ہے نا، یہ MLA جس نے یہ کریکٹر پلے کیا ہے، تو بہت ہی زبردست ہے۔ اور بھی کچھ پوائنٹس ہیں، جیسے کہ وہاں پہ جو 7.5 لاکھ روپے کا جو اس کا جھول جھال تھا، اس میں بھی پھر جھک کے معافی مانگتا ہے اس عورت کو، کہتا ہے کہ میں تمہیں آگے الیکشن جیتنے کے بعد کسی پوسٹ پہ لگا دوں گا، IAS officer یا کسی اور میں لگا دوں گا۔ ایسا ہوتا بھی ہے، ایسا پہلے کے ٹرینڈ میں ہوتا تھا، ابھی شاید پوری طرح سے ختم نہیں ہوا ہے، لیکن کنٹرول ہو چکا ہے۔ اس میں اگر دیکھیں گے تو اس میں تھوڑا سا میسج یہ بھی ہے کہ انسان اپنی لالچ کے لیے کچھ بھی کر سکتا ہے۔ جسٹ لائک جو یہ MLA ہے، ابھی کسی بوبا کے پاس جا رہا ہے، کیا نام ہے مجھے یاد نہیں رہا ابھی، وہاں جا رہا ہے اپنے ووٹس کے لیے۔ ادروائز اگر یہ کسی پوزیشن پہ ہوتا تو یہ وہاں نہیں جاتا۔ تو یہ تھا کشمیری کل خراب کا MLA election کا ویڈیو۔ اگر آپ نے اس ویڈیو کو نہیں دیکھا ہے تو میں ڈسکرپشن باکس میں ان کے جو ویڈیو کا لنک ہے وہ دے دوں گا، پہلے آپ وہ ویڈیو جا کے دیکھ کے آؤ، اس کے بعد یہ ریئیکشن بھی دیکھنا۔ اور ابھی چینل نیا ہے تو پتہ ہی ہے آپ کو کہ کیا کرنا ہے۔ لائک، شیئر، سبسکرائب اور کمنٹ اگر آپ کی مرضی ہو تو کرو، ادروائز بائے بائے۔